اسلام علیکم دوستو یتھ ویڈیوس منز کرو أسۍ أکِس دردناک واقعس متعلق کتھ یُس زن رام باغ سری نگر آو آز سُلے پیش دوستو اکھ 25 لڑکہٕ ییٚمِس زن ناو اوس سلمان ارشاد وانی دوستو آز سُلے یِہٕنٛز ڈیڈ باڈی لبنہٕ یِم زن أہٕنٛدۍ گرِکۍ چھِ تِم چھِ ونان کہِ یہِ ہسا چھُ آمُت قتل کرنہٕ گۄڈٕ ترٲیِو تُہۍ یتھ ویڈیو کلپ پٮ۪ٹھ نظر تمہِ پتہٕ کرو أسۍ برونٛہہ کُن کتھ یہِ اوس نہٕ تیُتھ لڑکہٕ کینٛہہ یہِ اوس مومِن لڑکہٕ یہِ اوس نٮ۪مازَس پانٛژھ وقت پَران باقٕے اوس أمِس کِہیٖنۍ یہِ تھووُکھ مٲرِتھ أمِس کٔرٕکھ سٲزِش یہِ چھَنہٕ پَتہ أمِس کٔمۍ ترٛوو یہِ اَتٮ۪تھ مٲرِتھ اَسہِ کوٚر پُلیٖسَن اِنفارم ییٚتٮ۪تھ ہَسا چھُ یہِ بَچہِ مٲرِتھ تِمو نیوٗ وٕنکٮ۪س یہِ پوسٹ ماٹم کَران یہِ اوس پَران یہِ اوس نہٕ کِہیٖنۍ کَران ایجَس ٲس أمِس 25 3 رٮ۪تھ تِم ٲسۍ جماعت وٲلۍ تہِ فون کران مُشِد تہِ اوس ہاوان پَران تہِ اوس ہاوان سورُے نٮ۪ماز ٲسۍ ماجہِ تہِ اوس کران یہِ ہسا ویٖڈیو کالہٕ اوس ماجہِ یہِ چھَنہٕ پَتہ یہِ کٔمۍ نیوٗ أمِس کٔمۍ کٔر یہِ سٲجِس أسۍ درٛوگ اَتٮ۪تھ مٲرِتھ أمِس چھِ کٔرمٕژ سٲجِس واقعی نہٕ کِہیٖنۍ وَنٛدٕ أمِس اوس ناو سلمان سلمان وانی اوس أمِس ناو اِرشاد وانی نیچوٗ مگر أمِس ٲس نہٕ تِم رۄپَے وۄپَے ٲس اکھ غریٖب گَرُک نیچوٗ تُہۍ دِیِو نظر یِہٕنٛز حالت یِم چھِ واریاہ غریٖب یِم چھِ پَتہ یِمن چھِ أکِس کَمرَس منٛز چھِ یِم روزان میٲنۍ گُزٲرِش چھِ گورمینٹَس چھَس بہٕ أپیٖل کران اَمیُک کٔرِو پوٗرٕ تحقیٖقات تہِ کٔرِو بَس باقٕے چھَس بہٕ رُکویسٹ کران پُلیٖز تہٕ پُلیٖس چھَس بہٕ رُکویسٹ کران گورمینٹَس أمۍ سُنٛد کٔرِو تحقیٖقات أمۍ سُنٛد بَچہِ سُنٛد چھُ غریٖب بَچہٕ أمِس کیٛاہ دٔلیٖل یہِ کِتھ پٲٹھۍ موٗد دوستو وٕچھِو تُہۍ ویٖڈیو کِلِپ دوستو فِلحال چھِ اَتھ پٮ۪ٹھ لوگمُت پُلیٖسَن اِنویسٹِگیشَن کَران دوستو اگر اَتھ رِلیٹِڈ کانٛہہ تہِ اَپڈیٹ آو سُہ تُہۍ یَتھ چَنلہِ پٮ۪ٹھ چَنَل تھٲیزیو ضروٗر سَبسکرٛایب کٔرِتھ یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیَر باقٕے مِلو أسۍ نٔیِس ویٖڈیوَس منٛز تہٕ دوستو سَمجھو تُہۍ سارنٕے اللہ حافِظ